اسلام علیکم ڈاکٹر صٲب. اسلام علیکم. وارٕ پٲٹھۍ حظ؟ ٹھیٖک پٲٹھۍ. ژےٚ کوٚر راتھ تہِ فون مےٚ. جِناب جِناب اَسہِ ووت آز کشمیٖرَس منٛز واریاہ پرٛابلِم چھِ ییٚتہِ بَچَن اَندَر یِوان لَبنہٕ. ٹھیٖک. تُہۍ أنِو اَسہِ خاص اَمریٖکا پٮ۪ٹھٕ. اَہن حظ. بہٕ اوسُس اَمریٖکا پٮ۪ٹھ ٹرٛینِنٛگ کَران تہٕ آز آس بہٕ مےٚ فونَس پٮ۪ٹھ ہیلِکاپٹَر کہِ ذٔریعہٕ آز یور تہٕ مےٚ تھوٚو مےٚ ٲس راتَس زَن نیٚنٛدٕر تہِ. جِناب گۄڈٕ ؤنۍتو مےٚ تُہۍ کَمِکۍ ڈاکٹر چھِو؟ بہٕ حظ چھُس لگ بگ چھُس بہٕ أڈجَن ہُنٛد ڈاکٹر. بہٕ چھُس چھاتہِ ہُنٛد ڈاکٹر. ٹھیٖک. تہٕ بہٕ چھُس نَزلہٕ زُکامُک ڈاکٹر. ٹھیٖک. تہٕ بہٕ چھُس نیٚنٛدٕر آسہِ کَم یِوٕے آسہِ نہٕ, بہٕ چھُس تَمیُک ڈاکٹر. ٹھیٖک. مےٚ چھِ لگ بگ 5-8 تجرُبہٕ ہیٚچھمٕتۍ. بوٚڑ بوٚڑ ڈاکٹر اکھ. ٹھیٖک ٹھیٖک. تُہۍ ؤنۍتو جِناب کشمیٖرَس منٛز چھِ یہِ پرٛابلِم, اَمیُک مَسلہٕ کیٛاہ چھُ؟ چھاتہِ ہُنٛد. آ. وٕچھ حظ, یہِ چھٲتۍ چھِ گژھان خراب اَمہِ موٗجوٗب سون بوے, بیٚنہِ, کوٗر, موج, یہِ چھِ چٮ۪وان صُبحٲے تُرٕنۍ ترٛیش. ٹھیٖک. سِکِس وَنٹہٕ مطلب ہیلگوڈ ڈین ڈوبَکَر ٹوک ایلسٹرس. ٹھیٖک. یہِ چھُ اکھ ییٚمہِ ساتہٕ باڈی منٛز گرمی ٲس. ٹھیٖک. تَتھ چھِ وَنان انٛگریٖز پٲٹھۍ اوکہٕ ایپلٹیٖنَس. یہِ چھُنہٕ کار برابر کران کینٛہہ. پَتہٕ یُس یہِ کَنٮ۪کشَن چھِ آسان, یہِ اَٹہٕ وول ڈایگٲٹس, یُس یہِ میٛادُک کَنٮ۪کشَن چھُ, یہِ چھُ کَمرَس پٮ۪ٹھ آسان چٲرِتھ, دٮ۪ماغَس پٮ۪ٹھ آسان چٲرِتھ. یہِ چھُ گژھان پَتہٕ سرٕد. سِکِس وَنٹہٕ مےٚ چھُ تجرُبہٕ اکھ کوٚرمُت ڈوبَن ڈے گوٚو بیلَنس تہِ. بہٕ چھُس اکھ بوٚڑ ڈاکٹر, اکھ چھاتہِ ہُنٛد تہِ چھُس, نزلہٕ زُکام چھُس, نیٚنٛدٕر آسہِ کٲنٛسہِ کَم یِوان تَمیُک تہِ ہٮ۪کہٕ بہٕ کٔرِتھ کیٚنٛہہ. یہِ نیٚنٛدٕر کیٛازِ چھَنہٕ یِوان تہٕ تۄہہِ چھُو, اگر تۄہہِ علاج تہِ تۄہہِ وَنُن چھُو, تۄہہِ کیٛاہ چھُو وَنُن پانَس مےٚ تہِ بَنوو صحت. یا میٲنۍ میٲنۍ موج بیٚنہِ آسہِ سِکِس بَنٲو ڈینامَے نٔکِتھ دۄہَس, ہیٚکَتھ آسہِ نہٕ میانہِ بیٚنہِ پَکنَس, سۄ تہِ گُہۍ پھوٚت تیٚلہِ مےٚ گژھِ مول گٔلے. یہِ شُگر دِژمٕے گژھو اوڈ ہیٚتھ بہٕ کَرو تِم نٔے مٲنِس تہٕ شُگر تھریٹ یِم بیمارِ آیہِ نَیے نَیے میٲنۍ بیٚنہِ أمِس ہیٚتھ گژھان میٲنۍ بیٚنہِ. ڈاکٹر صٲب السلام علیکُم. وارٕ پٲٹھۍ حظ؟ ٹھیٖک. تُہۍ ؤنۍتو اَسہِ, تُہۍ چھِو پانہٕ دَنٛدٕ ڈاکٹر؟ اَہن حظ, بہٕ چھُس دَنٛدٕ ڈاکٹرٕے. تہٕ تۄہہِ کیٛاہ پانَس دٔلیٖل؟ بہٕ چھُس ایجَس وٕنکیٚس لگ بگ 37-35 وُہُر. یہِ ژوٚل نہٕ بہٕ کھۄتہٕ وارٕ سُہ نیٖرِتھ کیٚنٛہہ. یہِ گوٚو یہِ سۭتۍ بَکواس أکِس دوستَس سۭتۍ, تٔمۍ تہِ لَگو مُش تہٕ ژھٕنم دُشوے کٔڑِتھ. بہٕ وَنیوس شیٖتھ وُہُر بٕڑٕ, کیٛاہ وَنہٕ أمِس ٹاونَس. یُس یہِ سِکِس مِنٹو پٮ۪ٹھ ڈینس تٔمِس, مےٚ ترٛٲو نرمی تہٕ اَتھ پوٗچھ نہٕ کِہیٖنۍ, دَنٛد گٔے تَوَے مظلوٗم بَنے یِم. اَتھ کیٛاہ وَنان اِنٛگلِش پٲٹھۍ؟ اَنٛگریٖزۍ پٲٹھۍ وَنان گۄڈٕ ڈیگو ڈین نوک مِلنَس تہٕ اوبرگلَس تہٕ اَسہِ تہِ اَتھ بٮ۪مارِ ٲس آ بٮ۪مٲرۍ اَکھ. اچھا اچھا اچھا. تہٕ بہٕ چھُس دَنٛد ڈاکٹر تہِ. بہٕ چھُس یہِ کٲشِر پٲٹھۍ سکوٗن چھُنہٕ یِوان اِنسانَس کِہیٖنۍ. تِم تہِ ہٮ۪کہٕ بہٕ ؤنِتھ کیٛازِ یی نہٕ سکوٗن. آز چھِ پریشٲنی خلقَن واریاہ پریشٲنی چھِ. وٕچھ حظ, بہٕ چھُس الوسِن نوسِنی مےٚ ڈوسی مکوشن نون ایلوس. ٹھیٖک. ڈوسو مےٚ کینٛہہ مےٚ کٲشُر مےٚ صُبحن ایران اوبلینس. ٹھیٖک ہے. یہِ چھِ وَنان کٲشِر پٲٹھۍ, دَپان چھُ کَشمیٖرَس منٛز ہیٚتِن واریاہ حالات ٹھیٖک گژھٕنۍ, اَما اَتہِ آیہِ مےٚ اَتِچ کٔشیٖر آیہِ پَسنٛد. ٹھیٖک. سِکِس وَنٹا وَنان گژھن, تَوَے چھِ وَنان یہِ تجرُبہٕ سان چھُ اَسہِ تہران پٮ۪ٹھ توٚرمُت ڈاکٹر. ٹھیٖک. پاکِستان سٹیٹوس کَشمیٖر. یہِ چھِ دَپان پٲکِستان ہسا اوس واریاہ برٛونٛٹھ پَکان, اَما پٲکِستانَس کوٚر واریاہ واریاہ تجرُبہٕ تہِ ہیٚچھُن تہِ. اَما بہٕ چھُس ییٚتہِ دَپان ییٚتہِ گژھِ کَشمیٖرَس منٛز حالات ٹھیٖک روزٕنۍ تہٕ روزان چھُنہٕ کیٚنٛہہ, اِنشاء اللہ روزِ ضروٗر. عبادت یہِ حظ چھِ وَنان عبادتَس منٛز روٗزِو. یُس حظ یِتھ پٲٹھۍ ایرانَس منٛز چھِ عبادت, دٔہ یہِ ہسا یہِ تہرانَس منٛز چھِ, یا اَمریٖکاہَس منٛز چھِ مُسلمان بٲے بیٚنہِ ماجہِ کورِ تَتہِ چھِ وٕنکیٚس دِتھ. ڈوشی مےٚ کَرے اَمہِ برونٛہہ کٔر نہٕ مین اٮ۪کچُؤلی کَرے مےٚ نیشنَل شام اَپٲرۍ کَرِ نہٕ شیخوٗ اٹینٲس دَماغُر نیشنَل. یہِ حظ دَپان شامَس منٛز چھِ دَماغ وٕنکیٚس گژھان بےگورا چھِ مَران کیٛاہ تھانٮ۪تھ واریاہ واریاہ حِساب گژھان. تہٕ اَسہِ اوس أمِس تہِ دعوت تھوٚمُت أمِس ایران کِس یور تَرنُک تہٕ أمۍ تہِ دیُت پَنُن بیان. ٹھیٖک. مےٚ کوٚر پَٹَن اَسلام علیکُم. یہِ حظ چھُ آسان دَپان میانٮ۪ن بیٚنٮ۪ن ماجن ٲسۍ میانہِ طرفہٕ سلام. ڈاکٹر صٲب, اَسہِ چھُ تُہنٛدِ خٲطرٕ اِنتِظام کوٚرمُت, أسۍ چٮ۪مو ییٖتِس کالَس چایا وایا. اَہن حظ. السلام علیکُم. السلام علیکُم. السلام علیکُم.